السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ دۄن اپڈیٹن متعلق کتھ۔ دوستو، گۄڈٕنیتھ کرو أسۍ أکِس فوٹوس متعلق کتھ، یُس زن سوشل میڈیاہس پٮ۪ٹھ راتہٕ پٮ۪ٹھ واریاہ زیادٕ وائرل اوس۔ دوستو، یُس تُہۍ سکرینس پٮ۪ٹھ چھِو وٕچھان، دوستو، یہِ آسِوٕ تۄہہِ آلریڈی وٕچھمُت راتہٕ پٮ۪ٹھ تہِ۔ دوستو، فی الحال چھِنہٕ یہِ ہن لٔجمٕژ پَے کینٛہہ کہِ یہِ کٔمۍ نفرن چھُ تُلمُت، کیٛاہ یہِ چھا کٔشیٖرِ منٛزٕے کٲنٛسہِ نفرن تُلمُت کِنہٕ یہِ چھُ آوُٹ سایڈ تُلمُت کٲنٛسہِ۔ لیکن ییٚتہِ پٮ۪ٹھ تہِ یہِ فوٹوگراف چھُ آمُت برونٛٹھ کُن، دوستو، یہِ چھُ واریاہ زیادٕ خوٗبصوٗرت یہِ فوٹوگراف۔ دوستو، دِل چھُ خۄش گژھان یہِ فوٹوگراف وٕچھِتھ۔ دوستو، تۄہہِ کیٛاہ چھُو اَتھ بارَس منٛز وَنُن، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ دوستو، یَتھ ویڈیوَس منٛز کَرو أسۍ بیٚیِس أکِس اَپڈیٹَس مُتعلِق کَتھ، یُس زَن بارہمولہ پٮ۪ٹھ چھُ برونٛٹھ کُن آمٕژ۔ دوستو، أکِس نفرٕ سٕنٛز ڈیڈ باڈی چھِ آمٕژ لَبنہٕ تَتہِ۔ فی الحال چھِنہٕ یہِ ہن لٔجمٕژ پَے کینٛہہ کہِ یہِ کَتہِ چھُ روزان۔ دوستو، یُس تُہۍ سکرینَس پٮ۪ٹھ چھِو وٕچھان، دوستو، اگر تُہۍ یہِ زٲنۍ ہُن یہِ کَتہِ چھُ روزان، دوستو، یِمَن نمبرَن پٮ۪ٹھ کٔرۍزیو کنٹیکٹ، تاکہِ یِہٕنٛز ڈیڈ باڈی یی ہے پَنُن گَرٕ واپَس واتناونہٕ۔ دوستو، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھِ نٔے، چینل کٔرۍزیو ضروٗر سبسکرایب۔ باقٕے مِلو أسۍ نٔیِس ویڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔